بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ کھُلجا سِم سِم وٕچھ سا جِناب کھُلیو گۄڈَے یہِ جِناب یَتھ مکانَس چھِ اَکھ چیٖز خٲصیت یَتھ منٛز چھِ مٮ۪وٕ کُلۍ واریاہ یہِ چھُ مٮ۪وٕ باغ شاٹَس منٛز چھِ کَتھ تَتھ منٛز یی جِناب کِوی کُل یی ژوٗنٛٹھۍ کُل یی أنجیٖر کُل یی گِلاس کُل یی ٹنٛگہٕ کُل یی مکانَس چھُ پَنُن ٹُوٮ۪ل یعنی کہِ مطلب نَلکہٕ فیٖس چھُو نہٕ تۄہہِ بَرُن کِہیٖنۍ 250 فٕٹہٕ چھُ بۄن ٹُوٮ۪ل کھٔنِتھ أسۍ کَرو آبَس چَک وٕچھ سا آب چھُ کیٛاہ جِناب وٕچھ سا 250 فٕٹ چھُ مخول چھُنہٕ 250 فٕٹ کینٛہہ مگر زَرگر چھُ کُنہِ فارِن کَنٹرٛی منٛز بِہِتھ بہٕ چھُس نہٕ کُنہِ فارِن کَنٹرٛی منٛز بِہِتھ کینٛہہ بہٕ چھُس پنٛنہِ کٔشیٖرِ منٛز بِہِتھ برابر آلیا باغ کالنی یُس زَن شالمور مین مارکیٹ پٮ۪ٹھ چھِ خٲلی 1 کِلوٗمیٖٹر دوٗر چھُکھ بوزان آز مےٚ ڈیٖل پوٗرٕ کُکوٗ سٹایلَس آمٕتۍ آلیا باغ کالنی ٹھیٖک چھا زٔمیٖن 1 کَنال تہٕ 4 مَرلہِ ٹھیٖک چھا شالمور روڈ پٮ۪ٹھ خٲلی 1 کِلوٗمیٖٹر دوٗر ٹھیٖک چھا مگر ریٹ دِمو سۄ تُہۍ گٔژھِو سونٛچِنۍ آز أمۍ کیٛاہ ریٹا ؤنِو پوٗرٕ کُکوٗ سٹایلَس منٛز چھُکھ بوزان تیٚلہِ چھِ مےٚ أنۍمٕژ برابر آلیا باغ کالنی یُس زَن شالمور پٮ۪ٹھ چھِ خٲلی 1 کِلوٗمیٖٹر دوٗر یہِ گوٚو جِناب شالمور یَپٲرۍ تہٕ یَپٲرۍ چھِ جِناب ڈیٖل ویٖڈیوَس منٛز روٗزِو بٔنِتھ عُمر زرگر آز چھِ أسۍ آمٕتۍ آلیا باغ کالنی آلیا باغ کالنی چھےٚ شالمورَس تہٕ تیلبَلَس منٛزَس یِوان شالمور پٮ۪ٹھ 4 شور روڈ پٮ۪ٹھ خٲلی 1 کِلوٗمیٖٹر دوٗر ییٚتہِ چھِ اَسہِ مکان 1 پور زٔمیٖنَس 1 کَنال تہٕ 4 مَرلہِ یُس اَسہِ أرجَنٛٹ بیسَس پٮ۪ٹھ چھُ سٮ۪ل کَرُن ؤلِو پٔکِو دِمو أسۍ نظر یَتھ مکانَس یَتھ کیٛاہ حِساب چھُ یَتھ کیٛاہ کِتاب چھُنا ٹھیٖک ؤلِو پٔکِو مکان چھُ مگر کھُلجا سِم سِم وَننَس پٮ۪ٹھ کھُلجا سِم سِم جِناب تُہۍ ہیٚکِو وٕچھِتھ لان کیٛاہ چھُ جِناب یہِ گٔے کار پارکِنٛگ ٹھیٖک چھا برابر چھُس آمُت برابر آلیا باغ کالنی یُس تیل بالَس تہٕ شالمورَس منٛزَس یِوان خٲلی 4 شور پٮ۪ٹھ 1 کِلوٗمیٖٹر دوٗر ؤلِو پٔکِو دِمو أسۍ نظر یَتھ کیٛاہ حِساب چھُ یَتھ کیٛاہ کِتاب چھُ گۄڈَے یہِ جِناب ییٚتٮ۪ن تُہۍ ہیٚکِو وٕچھِتھ یہِ گوٚو سِکیورٹی روٗم ٹھیٖک چھا وٕچھ سا یہِ گوٚو واشروٗم یَتھ واشروٗم وٕچھِو سِکیورٹی روٗمَس کوٗتاہ بوٚڑ چھُ ٹھیٖک چھا یہِ گوٚو جِناب تَمہِ پَتہٕ کَمرٕ ٹھیٖک چھا تہٕ ؤلِو بہٕ ہاوو تۄہہِ بیٚیہِ جِناب یہِ گٔے اَسہِ کار پارکِنٛگ 1, 2, 3 تہٕ 4 یَپٲری جِناب اٮ۪نٹرٛنٕس ٹھیٖک چھا پنٛنٮ۪ن ویٖوٲرزَن چھُس سِکریٖنَس پٮ۪ٹھ آسیو ڈٮ۪رٮ۪کٹ آنَر سُنٛد نمبر دِتھ 1 کَنال تہٕ 4 مَرلہِ تُہۍ ہیٚکِو جِناب وٕچھِتھ مکان کیٛاہ چھُ مکان یی نہٕ بٕلایِنٛڈ کُنے طرفہٕ ٹھیٖک چھا چارو طرف گاش ؤلِو پٔکِو وٕچھ سا یہِ گوٚو جِناب یَتھ پاتھ ٹھیٖک چھا تہٕ یہِ گوٚو گاڈَن تُہۍ ہیٚکِو وٕچھِتھ گاڈَن کیٛاہ چھُ دِیِو نظر وٕچھ سا وٕچھ سا یہِ گوٚو اَتھ لان جِناب ییٚتٮ۪ن چھےٚ وٲر اَسہِ سایڈَس یوکُن چھُ جوٗلہٕ لٲگِتھ ییٚتٮ۪ن چھُ جِناب سِٹِنٛگ ایریا ٹھیٖک چھا پنٛنٮ۪ن ویٖوٲرزَن چھُس بہٕ وَنان آز أنۍ مےٚ بٮ۪سٹ ڈیٖل تیل بَلَس تہٕ شالمورَس منٛزَس یِوان آلیا باغ کالنی ٹھیٖک چھا ییٚتہِ زَن اَسہِ زٔمیٖن چھُ 1 کَنال تہٕ 4 مَرلہِ مِلکیت باضٲبطہٕ کاکُد سِکریٖنَس پٮ۪ٹھ آسہِ ڈٮ۪رٮ۪کٹ آنَر سُنٛد نمبر دِتھ ؤلِو تُلِو تہٕ کٔرِو أنٛدرٕ کیٛاہ حِساب چھُ یہِ أنٛدرٕ کیٛاہ کِتاب چھِ یہِ کِتھ پٲٹھۍ چھِ شیٖرِتھ یہِ کِتھ پٲٹھۍ چھِ سَمبٲلِتھ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ کھُلجا سِم سِم وٕچھ سا جِناب کھُلیو گۄڈَے یی جِناب یَتھ لابی ٹھیٖک چھا یہِ گٔے جِناب پٔژھۍ لٔچھ پوٚژھ چھُ یِوان کانٛہہ لوٚژھ چھُ یِوان کانٛہہ ییٚتٮ۪ن ہٮ۪کان بِہِتھ تہِ چھا باضٲبطہٕ حِسابَن منٛز چھُ جِناب فرٕش چھُ یَتھ مکانَس فرٕش ہٮ۪تھ چھُ اَسہِ مۄکلاوُن یہِ گوٚو جِناب ییٚتٮ۪ن سِٹِنٛگ ایریا تُہۍ ہیٚکِو وٕچھِتھ وٕچھ سا برادر برابر چھِ أسۍ آمٕتۍ تیل بَل زٔمیٖن 1 کَنال تہٕ 4 مَرلہِ مِلکیت لینٛڈ ؤلِو تُلِو تہٕ کٔرِو کار سِکریٖنَس پٮ۪ٹھ آسہِ ڈٮ۪رٮ۪کٹ آنَر سُنٛد نمبر دِتھ بہٕ ہاوو تۄہہِ کِچَن ؤلِو پٔکِو وٕچھ سا کِچنَس منٛز کَرو أسۍ اٮ۪نٹرٛنٕس گۄڈَے یہِ گٔے بیٹھٕکۍ وٕچھ سا یہِ گوٚو کِچَن کُکوٗ سٹایلَس منٛز برابر جِناب فٕلاوَر سٹایلَس منٛز ٹایل ماربَر کاوُنٛٹَر کٔرِتھ بۄکسِنٛگ کٔرِتھ 1 رۄپَے نہٕ لاگٕنۍ پینلِنٛگ لٲگِتھ جِناب اَژُن تہٕ بَسُن چھُ جِناب ؤلِو پٔکِو بہٕ ہاوو تۄہہِ اَتھ بیٛاکھ روٗم وٕچھ سا اَمہِ پَتہٕ یی اَسہِ یَتھ بٮ۪ڈ روٗم تُہۍ ہیٚکِو وٕچھِتھ بٮ۪ڈ روٗمَس چھِ اَٹیچ واش روٗم مکانَس چھُنہٕ 1 رۄپَے تہِ لاگٕنۍ اَژُن تہٕ بَسُن چھُ گٮ۪سٹ ہاوُس لایِک کٲنٛسہِ گٮ۪سٹ ہاوُس پٔرپَز خٲطرٕ ساروی کھۄتہٕ بہتر تہٕ اَفضل یہِ ڈیٖل ؤلِو پٔکِو بہٕ ہاوو تۄہہِ واش روٗم یَتھ وٕچھ سا یہِ گوٚو واش روٗم تُہۍ ہیٚکِو وٕچھِتھ واش روٗم کیٛاہ چھُ جِناب بَنٲیِتھ اَتھ وٕچھ سا فِٹِنٛگ چھےٚ یَتھ باضٲبطہٕ حِسابَن منٛز کٔرِتھ گیٖزَر ویٖزَر لٲگِتھ ٹھیٖک چھا اَمہِ پَتہٕ گوٚو جِناب بیٛاکھ روٗم وٕچھ سا پینلِنٛگ یی مگر سٲرسٕے کٔرِتھ یَتھ تُہۍ وٕچھِو پینلِنٛگ یَتھ چھُ مکانَس رۄپَے خوٗب وٕچھ سا کَمرٕ کیٛاہ چھِ شیٖرِتھ سَمبٲلِتھ یہِ چھُ بٮ۪ڈ روٗم ٹھیٖک چھا یَتھ تہِ نہٕ 1 رۄپَے لَگٕنۍ یَتھ یی اَٹیچ واش روٗم تُہۍ وٕچھِو جِناب واش روٗم چھُ کیٛاہ جِناب بَنٲیِتھ وٕچھ سا برابر چھِ فٕلاوَر سٹایلَس منٛز واش روٗم برابر چھِ اَسہِ آمٕتۍ آلیا روڈ پٮ۪ٹھ خٲلی 1 کِلوٗمیٖٹر دوٗر جِناب آلیا باغ کالنی زٔمیٖن 1 کَنال تہٕ 4 مَرلہِ ڈٮ۪رٮ۪کٹ آسہِ سِکریٖنَس پٮ۪ٹھ آنَر سُنٛد نمبر دِتھ ؤلِو بہٕ ہاوو تۄہہِ بیٚیہِ پٔکِو وٕچھ سا جِناب اَمہِ پَتہٕ یی جِناب اَسہِ یَتھ یَپٲرۍ بیٛاکھ روٗم ٹھیٖک چھا یَتھ تہِ جِناب اَٹیچ واڈروٗم تُہۍ ہیٚکِو وٕچھِتھ جِناب مکانَس چھُنہٕ 1 رۄپَے تہِ لاگٕنۍ قٕسمَت وول گوٚژھ سُہ آسُن قٕسمَت اِنسان عیٖذ دۄہ صُبحٲے گوٚژھ آسُن زامُت یُس یَتھ مکانَس ہیٚیہِ شاٹَس منٛز چھو کَتھ ؤلِو پٔکِو بہٕ ہاوو تۄہہِ بیٛاکھ روٗم پٔکِو وٕچھ سا جِناب یہِ گٔے اَتھ بیٹھٕکۍ وٕچھ سا بیٹھٕکۍ پینلِنٛگ کٔرِتھ تُہۍ وٕچھِو جار وار لٲگِتھ مطلب یَتھ أسۍ
أسۍ ترٛاوو سورُے ییٚتی فرٕش ورٕش بانہٕ وانہٕ ترٛاوو أسۍ ییٚتی جِناب. ؤلِو تُلِو تہٕ کٔرِو کال سِکریٖنَس پٮ۪ٹھ. اَسہِ ڈیرٮ۪ک آنَر سُنٛد نمبر دِتھ. آلیا باغ فور شور روڈ پٮ۪ٹھ خٲلی اوٚڑ کِلوٗ میٖٹر. کالنی چھِ آلیا باغ مین مارکیٹ شالمور پٮ۪ٹھ خٲلی اوٚڑ کِلوٗ میٖٹر دوٗر. سِکریٖنَس پٮ۪ٹھ آسہِ ڈیرٮ۪ک آنَر سُنٛد نمبر دِتھ. یَتھ ڈیٖلہِ تُلۍزیو فٲیدٕ، یہِ چھُ ساروی کھۄتہٕ بٮ۪سٹ ڈیٖل. ؤلِو پٔکِو بہٕ ہاوو تۄہہِ بیٚیہِ. پَتہٕ دٔیِم پور ہیٚرِ کُن جِناب ماربَل چھُ کٔرِتھ جِناب. تُہۍ وٕچھِو سُریہِ وُری چھِ کٔرِتھ جِناب. اَمہِ پَتہٕ یَتھ ہیٚرِ پَش جِناب اَنڈَر کَنَسٹرٛکشَن چھِ کٲم چَلان ہیٚرِ. تُہۍ ہیٚکِو وٕچھِتھ جِناب وٕچھ سا یہِ گوٚو یَتھ کَمرٕ، یہِ گوٚو یَتھ ہال بَنٲیِتھ، ٹھیٖک چھا ہال. یہِ گوٚو یَتھ واش روٗم اَنڈَر کَنَسٹرٛکشَن. یہِ گوٚو جِناب پَتہٕ بیٛاکھ کَمرٕ، ٹھیٖک چھا. پنٛنٮ۪ن ویٖوٲرزَن چھُس بہٕ وَنان یہِ ڈیٖل أنۍمو مےٚ ساروی کھۄتہٕ بہتر تہٕ اَفضل بٮ۪سٹ ڈیٖل چھُ. یہِ گٮ۪سٹ ہاوُس پٔرپَز خٲطرٕ تہِ اَصٕل جِناب، یا ہوٹَل بَنایَس کانٛہہ تٔمِس تہِ لَگہِ یہِ. برابر چھِ أسۍ آمٕتۍ آلیا باغ شالمور مین مارکیٹ پٮ۪ٹھ چھُ خٲلی اوٚڑ کِلوٗ میٖٹر دوٗر. یَتھ زَن ناو چھِ آلیا باغ برابر باضٲبطی حِسابَن منٛز تیل بَلَس تہٕ جِناب شالمورَس منٛزَس یِوان یہِ کالنی آلیا باغ کالنی. برابر چھُ زٔمیٖن اَکھ کَنال تہٕ ژور مَرلہٕ مِلکِیَت لینٛڈ باضٲبطی حِسابَن منٛز آسان کاکَد. سِکریٖنَس پٮ۪ٹھ آسیو ڈیرٮ۪ک آنَر سُنٛد نمبر دِتھ. ؤلِو تُلِو تہٕ کٔرِو کال. آز أنۍ مےٚ کُکوٗ سٹایلَس منٛز پوٗرٕ بَدَل سٹایلَس منٛز ڈیٖل چھُکھ بوزان. باقٕے دِیِو مےٚ اِجازت بیٚیہِ کُنہِ ڈیٖلہِ منٛز، بیٚیہِ کُنہِ کھیلہِ منٛز، بیٚیہِ کُنہِ ویٖڈیوَس منٛز. اَسلامُ علیکُم.